اللہ اکبر۔ اللہ اکبر۔ دست خدا بر سر ما۔ دست خدا بر سر ما۔ تُہۍ ؤنۍزیو بوٗیہِ خمینی آمد۔ صل علی محمد۔ صل علی محمد۔ ممنون و متشکریم از جناب مهمان گرانقدر، حجت الاسلام والمسلمین آقای سید علی موسوی زاده، نماینده ولی امر المسلمین حضرت آیت الله العظمی سید علی خامنه‌ای مدظله العالی که در سرزمین کشمیر که به نام ایران کوچک تشریف آورده و همه ما را خوشحال کردند. از تشریف آوری مهمان گرانقدر دل ما را شاد و چشمان ما منور شدند. مردمان کشمیر ایران را دوست دارند و الان بوی خمینی و امام خامنه‌ای حس می‌کنند. از مهمان گرانقدر حجت الاسلام والمسلمین آقای سید علی زاده می‌خواهیم که از دستان مبارکشان حجت الاسلام والمسلمین مولانا مسرور عباس انصاری را عمامه گذاری و دستاربندی کنند و چند لحظه مؤمنین را از قرابت خود مستفید بفرمایند. چونکہ حقیقتاً چھُ تۄہہِ انتظار، یعنی أسۍ کرو خوش آمدید، ویلکم پننِس رہبر معظم سید علی خامنائی مدظلہ العالیٰ سٕنٛدِس نُمٲیندس، یِمو زن ایران پٮ۪ٹھٕ تشریف چھُ اوٚنمُت، یِمو زن پنُن تعزیت نامہٕ تمی دۄہ سوٗزمُت اوس، یعنی از طرفہِ دفتر رہبری، تہٕ وٕنکیٚس چھُ پنُن نُمٲیندٕ سوٗزمُت امہِ عملہِ خٲطرٕ۔ أسۍ دِمو یِمن دعوت، تُہۍ سٲری تھٲیِو پننہِ جایہِ تشریف۔ بر محمد و آل محمد صلوات۔ اللہ اکبر۔ اللہ اکبر۔ دست خدا بر سر ما۔ زندہ ہے خمینی، زندہ ہے۔ زندہ ہے خمینی، زندہ ہے۔ رہبر کی شکل میں زندہ ہے۔ نعرہ رسالت، یا رسول اللہ۔ نعرہ حیدری۔ اللہ اکبر۔ اللہ اکبر۔ نعرہ رسالت۔ لا شرقیہ ولا غربیہ۔ نعرہ بلند صلوات۔ تھٲیِو سا تشریف، تھٲیِو سا تشریف۔ مومنینن چھےٚ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، تِم تھاو۔ بیٚیہِ اَکہِ لَٹہِ چھےٚ سارنٕے مومنینن گُزٲرِش، تِم تھاوَن پننہِ جایہِ پتھر بیٚہن سٲری، حتیٰ کہ بس، حتیٰ کہ یِم زن میڈیا چھِ، یِم تہِ بیٚہن پننہِ جایہِ پتھر۔ بر محمد و آل محمد صلوات۔ نہ کوفی ہے اور نہ ہم شامی ہے، نہ کوفی ہے۔ ہم شامی ہے، ہم رہبر کے بس حامی ہے۔ خون رگوں میں جو بہتا ہے، لبیک خامنہ ای کہتا ہے۔ نعرۂ تکبیر! اللہ اکبر! نعرۂ رسالت! یا رسول اللہ! پانچ نعرے پنجتن، ایک نعرۂ حیدری! یا علی! اللہ اکبر! خامنہ ای رہبر! اللہ اکبر! خامنہ ای رہبر! اللہ اکبر! خامنہ ای رہبر! مردہ باد، مردہ باد! امریکہ مردہ باد! مردہ باد، مردہ باد! اسرائیل مردہ باد! ایک سے بڑھ کر ایک ذلیل! امریکہ اسرائیل! ایک سے بڑھ کر ایک ذلیل! امریکہ اسرائیل! وائٹ ہاؤس مٹ جائے گا، بس ایسے ہی رہ جائے گا۔ وائٹ ہاؤس مٹ جائے گا۔ جزاک اللہ۔ بس، أسۍ کرو آغاز۔ بس، یِم زن میڈیا پرسن چھِ، تِمن تہِ چھےٚ ریکویسٹ، تِم بیٚہن پتھر۔ أسۍ کرو، بس۔ بر محمد و آل محمد آواز بلند صلوات۔ یہِ اکھ شعر کرو أسۍ ڈیڈیکیٹ یِمن، امہِ پتہٕ کرن یِم پنٕنۍ خطابتُک آغاز۔ بس اکھ شعر، بس تُہۍ بِہِو، تُہۍ بوٗزِو سٲری۔ خوش آمد گل به این کاشانهٔ من، خوش آمد گل به این کاشانهٔ من، که پر شد شادمانی خانهٔ من. بیا تا می‌توانی خوشدلی کن، بیا تا می‌توانی خوشدلی کن، صفایی ده تو هر دم کلبهٔ من. بر محمد و آل محمد صلوات. بسم الله الرحمن الرحیم. الحمد لله رب العالمین، بارئ الخلائق اجمعین، باعث الانبیاء والمرسلین، ثم الصلاة والسلام على سيدنا وحبيبنا وطبيب قلوبنا أبي القاسم مصطفى محمد. وآله الطيبين الطاهرين المعصومين. الله من عباده العلماء. بسیار خوشحال و خوشوقتیم که در جمع بسیار صمیمی و باصفای مردم کشمیر، مردم پر از احساس و بسم الله الرحمن الرحیم۔ یِمو کٔر آیہِ قرآنٕچ تلاوت تۄہہِ برونٛہہ کنہِ۔ تمہِ پتہٕ فرموو یِمو زِ بہٕ چھُس واریاہ خۄش زِ بہٕ چھُس وٕنکیٚس کشمیر کٮ۪ن تِمن